مکان دِیِو اَسہِ دارِ شانہٕ۔ اَسہِ گٔے باغن منٛز روڈ، اَسہِ دارِ شانہٕ جناب۔ أسۍ چھِ وۄنۍ ڈی سی صٲبَس آمٕتۍ ہلم دٲرِتھ۔ اَسہِ سۭتۍ چھِ گٔمٕژ زیادتی، اَسہِ کٔرۍتو تَتھ نَیہِ ایسٹِمیٹ۔ اَسہِ چھِ ریٹ یِمو واریاہ کَم دِژمٕژ، کیٛازِ اَسہِ نِش چھُنہٕ گُزار کِہیٖنۍ۔ تۄہہِ کیٛاہ ریٹ دِژو تہٕ تُہۍ کیٛاہ یَژھان چھِو؟ اَسہِ چھِ ریٹ واریاہ کَم دِژمٕژ، ایسٹِمیٹ چھُ یِمو کوٚرمُت، مکان بَناونَس لَگَن 10 ؤری۔ تہٕ یِم تور آیہِ ایسٹِمیٹ کَرٕنۍ، تِمو دِتۍ 5-5 مِنَٹ مکانَس۔ 5 مِنٹَن منٛز کیٛاہ لیوٗکھ تِمو، اَسہِ چھُنہٕ تِمو کِہیٖنۍ ہوومُت۔ أسۍ چھِ وۄنۍ کَران ڈی سی صٲبَس گُزٲرِش، أسۍ چھِ ہلم داران ڈی سی، کیٛازِ یہِ چھُ رحم دِل۔ کیٛازِ اگر اَسہِ سۭتۍ یہِ اِنصاف کَرِ، خۄداے کَرِ أمِس سۭتۍ تہِ اِنصاف، اِنشاءاللہ أسۍ تہِ گژھو بَسٕنۍ لایق کُنہِ جایہِ، أسۍ چھِ غریٖب۔ بَسنَس سُمبتھ چھَنہٕ کُنہِ جایہِ۔ بَسنَس سُمب چھَنہٕ جایی، پٕرَن چھِ أسۍ۔